والسلام على سيد الأنبياء والمرسلين وعلى آله الطيبين الطاهرين وعلى من تبعهم بإحسان إلى يوم الدين أما بعد قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وما خلقت الجن والإنس إلا ليعبدون وقال النبي صلى الله تعالى عليه وسلم النكاح من سنتي وقال في حديث آخر فمن رغب عن سنتي فليس مني وقال النبي صلى الله تعالى عليه وسلم أعلنوا النكاح واجعلوه في المساجد أو كما قال صلى الله تعالى عليه وسلم صدق الله المولان العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح قرآن مجید کا آئے کریم کور میں تو ہبروٹ کن تلاوت لوکٹ آئے کریم مگر واریا جامع یہ آئے کریم سورہ زاریات من ستویم سپاری من آتمن چو اللہ تبارک تعالی فرماون کہ انسان کمی خطر کور میں پید یعنی انسان سن مقصد زندگی کیا یہ کور متعین اللہ تبارک تعالیٰ کمپنی ویل چکان چیز بناون پچ تصیر کتاب تھی تھون پچ ونن کی یہ مشین کت کر چلو ان تھی ات کیا طریقہ کار پچ انجینئرس سی دون سن ٹریننگ دون تت چالو کت کرون یہ مشین پت لکھت آن کہ نمو نمو چیز نش کر احتیاط ام سی وات نقصان یت مشینری کائنات من ساری کھت اشرف احسن مخلوق انسان یہ چک مشین جیتی جاگتی مشین یم پروردگار یہ مشین بنو تمہیں آشنا ام خطر کتاب سوزم کہین تمہیں آشنا سوزم یہ کھانا ہچن وول تور یل نمن دانت مشین تو ششتر مشین کمپنی وول تور سوزن کتاب چتھ بھی سوزن انجینئر تہ تم ٹریننگ دن ہچن پتہ کمپنی وول تم ہدایات دن تم تمے مطابق سہ مشین استعمال کر الٹ کر مشین گز دجت
کن سات چھنا لگن فیض الٹ ان اڑ انسان اس تو اللہ تعالیٰ فرمو کہ ثسوز میں دنیا مس اور یہ مشین کت کٹ کرہن استعمال چشمہ کت کٹ کر استعمال زو کت کٹ کرہن استعمال کمو کمو چیز سیت وات نقصان چنس روحانیتس بہرحال اللہ تعالیٰ نے کور طے کہ مے کمہ خاطر بنو انسان انسان ہیکن یہ طے کرت کہین سو انسان کیا ہیکن طے کرت انسان کرے محنت صرف تیت یوت تمس اچھن بروٹ کن سو گو دنیا کیا ہاں یہ انسانس پتہ تھی تھی بند یہ موبائل لگت چنانچہ یم آخرتس مانن کہین وہی مانن کہین تہذ ساری محنت سو ساری دنیا خاطر روٹی کپڑا اور مکان تمہ علاوہ بھی کہین تمہ علاوہ بس محدود ات دائرس من ساری تہذ عقل لیاقت محنت ساری ات مز ات مز کیا بہترین کھین بہترین گاڑ بہترین مکان بہترین لباس بھی دل یس تہ کرو انسان سن نفس چھ یہ آرامہ کرے گتل نندر کرے بھی کھی اعلیٰ درج بھی نچے پھیرے بہرحال اللہ تعالیٰ کور متعین کہ میں کم خاطر بنو انسان ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم کہ اے میانو امتیو سوری دنیا بنو اللہ تعالیٰ تہند خاطر ہاں غور کرو آفتاب زون تارک یہ پھل فروٹ یہ سبزی سوری بنو انسان سن خاطر جانور تہ بنین انسان سن خاطر کوکر تیر کاٹھ چھاول گڑ گپن ساری انسان سن خاطر یہ کم ہوان ان اڑین ذبح کران کھیون چھ اڑین سوار کھسان تہذ بست سو لگان بکار ییر تہن سو لگان بکار دھد دون چڑ جانور یل ساری بنین سان خاطر وہ مسل اس کم خاطر بنین اس کم خاطر پریت کان چیز کن کن مقصد خاطر لہذا کور اللہ تعالیٰ یہ طے تو بہ سا فرماؤ پانے انسان ثت کت بنو مے پتہ ونس کہ یہ دنیا گھس ختم بدل عالم یہ بروٹ کن مرن وز ٹھیک چھ تمس تیاری کریں کہ ٹھو کامیاب گھن ابدن ابدا ٹھو راحت آرام مل بیچ ٹھے پن خالق تو مالک رضی گھن تمہ خاطر مے نمون تھومت حضرت رسول اکرم صلی اللہ علیہ وسلم تم ہچنائیں بیچ مین کتاب آسمانی کتاب قرآن مجید امی مطابق گزار زندگی بہت سی رضی تو خوش ہاں چھ چھ تک پابندی کی مکان تہ بنائک پلو تہ لاگ گاڑ تنک البتہ یہ ساری چیز چھ استعمال کریں میانہ حکم مطابق بہت سی رضی تو خوش اور اگر چھ میون حکم مونت نی زندگی گزار توت تہ مگر مرن پتہ زندگی باسن رضی تہ کی خوش کی تمہ پتہ لگی سزا تیت سزا یت نسے دنیا مس دمت ولا یعذب عذابہ احد خطرناک عذاب بہرحال مے پوڑ آیہ کریم امیک ترجم کیا وما خلقت الجن والانس الا لیعبدون اہ کر گڑ لفظی ترجم اتے تیر فکر کہ اہ آیہ کریم مس کیا فرمان اللہ تعالیٰ وما خلقت الجن مے نسا کر کنے خاطر پود کنے خاطر پود جنات انسان الا صرف تو صرف صرف تو صرف پنہ عبادت بندگی خاطر امہ علاوہ کرن یہ درو امہ آیہ کریم مطلب الا لیعبدون سوال تیل بہن کر اللہ تعالیٰ فرمان چھن بہن کر چمو چمو نا ہاں ٹھیک تم چھ ساری ضروریات زندگی کیا مقصد زندگی چھ ضروریات مانے کیا گو ضروریات گو اوتروس گرم پنکھ چلان گرم مکلو پنگ گئی پانے بند آج بنیان لگت پھیرن لگت حمام ہوتک زالن یم ضروریات زندگی بوچھ لج کھمو تریش لج تریش چمو ساری ضروریات زندگی اور مقصد چھ مز کہین اکس انسان یت پہ گھن بارہمولہ امس گاڑی مز گھن ڈیزل گاڑی آ ڈیزل تراوس پیٹرول گاڑی آ پیٹرول تراوس ہر گھر گیس گاڑی گیس لاگوس
اور اگر سُہ آٹو اوس اس بیٹری پہ پکان بیٹری گھس آس معلوم سپدی نہ ڈیزل مقصد نہ پیٹرول مقصد نہ مقصد یہ گاڑی گھس منزلس حال ادھر گاڑی کھین چین یہ ضرورت کن ملکس مجھ کھان ٹوٹ کن جائیں کھان بت اڑین جائن شین پیون تک پی پش بنا خبر کت ملکن شینے پیون تک پش بنا ضرورت کی برحال فرموک الا لیعبدون صرف تو صرف پنہ عبادت بندگی ہند خاطر حضرت عبداللہ ابن عباس فرماؤ رضی اللہ تعالیٰ لیعبدون لیعرفون مے بنائے پنن بند ام موجوب تاکہ پہچانن میں تر فکر سون خالق تو مالک کس چھ یم کریں غور فکر اتھ پیٹھ غور فکر کرنک حکم چھ واریہن جائن قرآن پاکس مز افلا ینظرون الی الابل کیف خلقت کیا یم عربک لک نا وچن اونٹس کن اس کت کٹ بنو اونٹ ویل سما کیف رفعت آسمانس پیٹھ اکن چھنا وچن یم غور چھنا کرن تھمبو رسی کت کٹ بنو اتی ہے مین قدرت سمجھ ویل الجبال کیف نصبت پہاڑن کن چھنا دیوا نظر پہاڑ کت کٹ میں کھڑا کرمت ویل الارض کیف سطحت زمین کت کٹ پھہلاو میں یم چشوے چیز دن بروٹ کن اونٹ تک بروٹ کن پہاڑ تروٹ کن آسمان اس پیٹ کن زمین اس بن کن بیجائے فرمو اللہ تعالیٰ ان فی خلق السماوات والارض واختلاف اللیل والنہار لآیات للالباب بے شک آسمان تو زمین بناونس من اور دوہ مکلے اور رات آئے رات مکلے دوہ آؤ اس دن رات کا الٹ پھیر ات مجھ بج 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 نشانی عقل والے ہند خاطر تم کریں غور و فکر اتھ مز ان فی ذالک لآیات للالباب یم عقلی وال کم چھ گاٹل کم چھ الذین یذکرون اللہ قیاما وقعودا وعلى جنوبهم ویتفکرون فی خلق السماوات والارض ربنا ما خلقت هذا باطلا سبحانک فقنا عذاب النار یم عقلی وال چھ تم یم پن خالق تو مالک تم سے یاد کرن تم کھڑا کھڑا پتھر بیت لڑ ترائیت تی یعنی پریت کنی حالس منز پت کیا چھ ونن ویتفکرون فی خلق السماوات والارض پت چھ غور و فکر کرن مخلوق یل یس خالق کیتھ آس اتی چھ ترن فکر کیا آو اس تہ بنائے پروردگارن کمی تان خاطر پت چھ سوری مضمون ذہنس منز یوان کہ میدان محشر گژھ قائم جنت جہنم آس تی بروٹ کن اتی گژھن فیصلہ جنت تہ جہنمک تو ایمان وول امہ سات گھابرن امس پیون یاد جہنم یہ ونان ربنا ما خلقت هذا باطلا اے پروردگار یہ کائنات بنوت ژے فضول تو بیکار کیں یہ بنوت ژے مقصد خاطر سبحانک فقنا عذاب النار اے پروردگار اس بچاؤ دوزخ کی نار نش بہرحال عبداللہ ابن عباس فرماؤ رضی اللہ تعالیٰ عنہ مے بنو انسان تاکہ پہچان میں امس گھس میان معرفت حاصل الحمدللہ یوتان انسانس کن چیز معرفت آ تم چیز عظمت یہ دلس مز تمیک نفع نقصان لگ انسانس پتہ کی حضرت رسول اللہ صلی اللہ علیہ وسلم مقابل تہ کورک تم تکلیف تہ واتن حضرت ابو سفیان رضی اللہ تعالیٰ عنہ یہ جنگ عہدس مز دشمن سندس لشکرس لیڈ کرن برونٹھ برونٹھ اور تم سات اس کوشش ہنز کہ کن طریقہ گوش شہید گسن محمد رسول اللہ صلی اللہ علیہ وسلم یہ نو دین گوش مٹن یوئے صاحب چھ غزوہ حنینس منز لاکھ میں تھف کرت محمد رسول اللہ صلی اللہ علیہ وسلم سوال وجہ کیا چھ ہم دو تیس تمہیں محمد صلی اللہ علیہ وسلم آز تیس تمہیں محمد ہم دو اسک نے پہچان کیا آز اسک پہچان ہم دوس دشمن دشمن ہند لشکر سردار سردار بروٹ بروٹ اس کرن لیڈ آز اس غلامن ہند پٹ رکابس تھف کرت محمد رسول اللہ صلی اللہ علیہ وسلم فرق اس یہ کہ ہم دوس نے پہچان کہین یم دوس اس پہچان کہ یل رب سن پہچان آس تیل تہند احکامات مانی سہل تو آسان گسن لیعبدون مین بند کرن مین عبادت تو بندگی حکم مانین عبادت معنی گو نا صرف نماز یوت کی نا یم کریں اطاعت مین اکس بادشاہ غلام
غلام تہ تہذ اطاعت کران فلن کام کر فلن کام کر یہ کام کر یہ ضروری کہ غلام سند دلس من کیا عظمت تہذ کان ضروری چھ البتہ مان چس پیوان یت کڑ حاکم چھ پنس اس تمس تک چپرس آسی یا خادم آسی آواز کر کام تمس حکم دون فلان کام کرو یہ کرو افسر ہری بہت ایچ او ڈی دپان نیر سا کھار سا چائے کپ بن کھار سا تریش کر سا جا ماچس لا وہ لاو اس کن یس سر ہری بند بن ہور بن کن دپان دکاندار دس ہے امہ پھٹرائے زنگ کن افسر امس گھس لداخ سوزن کت گھس سوزن تور آو یس سر بظاہر کچھ اطاعت امس کران یس سر کران پریت سات ہے یہ زبردست فرما بردار امس آخرت ہن عظمت دلس مز نس محبت دپان یہ مجبوری بیس ستاون گورا کرنا بند ات کرائے گھن کت تھی معلوم سپد حکم سے مان حکم چھ مان وستاد امس شاگرد کیا چھس امس برابر یہ شاگردس حکم دون فلان کام کر یہ کر پیر پنس مریدس ونان فلان کام کر سہ ٹک ٹک کر سہ خوش گھن کیا یہ ٹک ٹک کر تیوت خوش گھن دپان بہس خدمت کران پنس پیرس اچھنا ہوتھ یت فرقی آسمان زمین فرق سے یت ہوچ کر ڈیوٹی موجود اور تمس پن تنخواہ ون چھس ملازم ماتحت چھس یہ کران پنس پیر سن خدمت مگر اہم دل سے برت تہ محبت سہ عظمت ست اتھے کن پروردگار اک گو پروردگار حکم مانو حبت موجود کمہ موجود چلو حبت تہ اگر سہ سہ گنیم تھی زور زبردستی کیا اللہ تعالیٰ فرماؤں گے نہ یہ عبادت چھن میں ضرورت کتابن من لکھت کز دیت آرڈر کز گو سہ تمہ سات اک قسم ڈی سی لفظی ترجم گو کز گو جج اس فیصلہ کر بہرحال تم سات فیصلہ تہ کر تو باقی تمام شہرس اس نظر تھوان کز لکھ آرڈر کہ رپورٹ ہسا گھس مے پیش کرن اگر کان بینی مزی آس تمس دموس سزا کیا دموس یہ بوز ساروی اور پیٹھ تمس گرن من تہ سی آئی ڈی تھی وچھو سا چون مول پڑا نماز کن ژھوپ کرتھ ہسا دیز کیا اطلاع وہ یہ مجھے سارنی پتہ کان نت کان ہسا دی تت اطلاع بڑ اکس کران آلو امس پنہ نوشہ ارے بہو دنس کیا دن ارے بیٹی پانی کا لوٹا لاؤ پانی کا لوٹا آب نڑان کیا نماز پڑھ نماز پڑھوں گی قاضی کی جان کو روؤں قاضی کی جان کو قاضس ودا قاضس گو نماز پڑھ امت نماز پڑھ اللہ تعالیٰ اگر اسی نماز پڑھا سکت لگی اللہ تعالیٰ فرماؤن یہ بند کیا کرنی مے سن محبت دلس من کیا مین عظمت مے یہ پود کورمت رچمت پولمت چھ یہ بزے نعمت سے دون کروز بزے نعمت سے امس یہ محبت کر یہ عبادت کیا سہ گھن محبت سی بھرت کیا گھن ات دوب تہ پلو چلان اک ٹاس اور اک ٹاس یور موج تہ پلو چلان پنس گوبرس تر کتہ محبت آن پت کن ہوٹل وول تہ بت شیران چھ کن اکسی تر بالٹینس من کورنس نئی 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 پیٹ دس فسٹ رچھا تو رٹس یہ گو یہ بتہ تمس کیا تت ست یہ کتک تو کیا تمس پونسن ست غرض موج شیری بتہ بین شیری بتہ گرک شیرین بتہ تر پت کن اخ تعلق اخن اخ محبت اخن اتھے کچھ یل تہ بند بندگی کر تر گھس پت کن کیا آن محبت گھس آن یل خدا سن محبت آس تیل گھس کام کرن سہل تو آسان تیل گوبہ نا سلی وتن گوبہ نا کی ترن آب تن سہ کر وضو وچنی گھس آن لیکن بل فرض اگر نس سہ کر سورے برداشت کیاز کر برداشت تمس محبت پنس رب سن حضرت مولانا روم رحمۃ اللہ فرماون آز محبت تلخا شری شود آز محبت تلخا آز محبت نار نورے مے شود آز محبت دیو ہورے مے شود آز محبت کھار ہاگل مے شود پران یل محبت یی کیا تیل ٹوٹ تہ باسن میوٹھی ٹوٹ تہ باسن یعنی مشقت انسان خوشی سان برداشت کران چاہے نصب روز آس وتن چاہے گرمس من آس روزدر روزن اور آز محبت نار نورے مے شود محبت من نارس تہ نورے گھن ابراہیم علیہ الصلاۃ والسلام نی آیو جبریل امی علیہ السلام اے خدا سند خلیل نمرودن زول نار اکے ٹاس کڑس پچہ ہند کمیک تت روز نی کہین نار گھس چھتے سمگل سورے
فرمو ساکا پانے کن ربن سوز دنہ ناز بازاس پانے فرمو تیل چھن میں چھن ضرورت کی تیل چھن میں چھن ضرورت اگر ربن زگز کار تیل کار وائی میں اس مولا چھ معلوم یل تمیز بو اتمن زالو ناس کیم پر واش بس تیار تم خطر محبت اس مز کرو ید برداش سو یہ گو آز محبت نار نورے میں شود تو نارز بنیو نور کیا بنیوس بنیوس گلزار اس سے یل تیس کانچ خدا سن حکم مانو تم گس محبت آسن بیلت از محبت خار ہا گل میں شود خار گئی کنڈ گل گئی پوش محبت من تمس کنڈ تاسن کیا پوشی بہرحال تو فرمو مے سا بنو انسان تاکہ کر میان عبادت تو بندگی مگر تس مز محبت تس مز عظمت اور رسول پاک صلی اللہ علیہ وسلم تس صاحب صاحب سوتی آسن چھنا دنیا من تھی افسرس آسن پت پت خبر کتہ سپاہی آسن کن تم کس عظمت آس تہذ کن سات دپان ہے یہ دن بت کس مگر صاحب صاحب تھی آسان حضور صلی اللہ علیہ وسلم ست اللہ تت کیا عالم اس کیا سبحان اللہ حضرت طلحہ رضی اللہ تعالیٰ عنہ تیر اس چلاون اور کفار اور ڈھال ڈھال ونس کٹ یہ سا ترامو پلیٹ ہیو مے سہ وچمت مدینہ طیبہ کس میوزیمس مز تک سوری جنگی سامان زرہ کیا گئی قوس کیا گئی کمان کیا گئی سوری تت مز ڈھال اکت کٹ شیلڈ تک چھ اندر تھف ثت فٹ کیا تمہ پتہ تو تیر تم رکھ مے ات ست کیا رکن نمت زخم اس امت کچ مگر اخ تیر اس دن حضرت کن ہاں گو یہ بدل عالمہ اخ حضرت سعد ابن ابی وقاص چلاون تیر حضرت پتھر بہت پلنا اس اخ تیر کیا فرموس ارمی ارمی فدا کہ ابھی امی نانی بہادورا چلاو تیر چلاو تیر تو ووندم یا مول تو موج ووندم یا میون مول موج اس نے فدا میانی بہادورا چلاو تیر سبحان اللہ ازک بہادور آسان پب جی گند راتس ازک بہادور آسان بوتل چون ازک بہادور آسان لکن ہند دکان پھٹراون ازک بہادور آسان وبرن چوپرن ست آسان کیا کر دربار دری کر ازک بہادور آسان نو بج دہی بج نندر وتھان بہرحال سہ اس عالم بدل کیا اس نہیں اس ضرورت نہیں اس کی بجائے میرے پاس ہے سو گئی اطاعت کیا گئی یت مز عظمت اس یت مز محبت اس محبت یوت نا فنایت اس تات مز کیا اس نا فنایت اس تات مز بہرحال فرمو کہ مے سا بنو تھی پنہ اطاعت خاطر بندگی خاطر عبادت چھ نماز یوت کی سوری دین چھ عبادت سوری دین ات مز یہ کاروبار تہ ات مز یہ معاملات تہ اور امچ اخ شکش نکاح کیا شش آج عظیم عبادت قربان چھ انسان کرن پانچ کرتن دہ کرتن وہ کرتن کتیا قربان کر یہ خوش گھنس گوان ضرورت چھن کی خطبہ پڑھنے ضرورت چھن کی زکات دی انسان دیتن روپیہ لچھا دیتن کروڑا دیتن کمس کیا چھس دین اگر نہ کنس پتہ چل لگ کن تیل تی گئی ادا تیل تی گئی زکات گھس نا ادا کن تک اعلان کرن کانزوری چھ اعلان کرن کی بلکہ بعض مرتبہ چھپ کر دینی افضل ہاں کن سات مسلحت آسان مسجد پاکس تعمیر چلان اتی دپان ہے دیو حض فلان صبن دت یوت فلان صبن دت یوت تاکہ ترغیب لگی لکن مگر یل نکاح آس آج خطبہ پڑھن کیا پڑھن اچھا نا پڑھن آج گواہ تھوین موجود اور خطبہ جائے کت گرا کن مسجد مے پڑھ حدیث مبارک آلن النکاح وجلو فی المساجد ارشاد فرمو رسول اللہ صلی اللہ علیہ وسلم نکاح کریو اللہ اعلان اور مجلس کریو منعقد مسجد مز کیا تیل کیا مسجد مز کر سی کتا دپان ٹنکی یل آب کم گش نچان آسیا پریشر برابر کن کم گشک گشک نا اور اگر ٹنکی خوشک گئی نچ مز کیا نیر ہے یہ مز میڈ ان جرمن نچ تم میڈ ان امریکہ دپس ہے تمہ سی کیا ٹنکی مز اس کی اور یہ ساری چیز انسانس کرنا یقین کس ایمان یل ایمان یقین انسانس آس مضبوط ایمان آس سن تم پتہ تم سات رسومات ہند پرواہ کرن کی کس گچھم راضی تو کس گچھم ناراض نہ
سُہ چھُ وٕچھان مےٚ کیاہ حُکُم چھُ اللہ تعالیٰ سُنٛد، مےٚ کیاہ حُکُم چھُ رسول اللہ صلی اللہ علیہ وسلم. چوٗنٛکہِ أسۍ چھِ تَتھ دورَس منٛز یَتھ مُتعلِق پیشَن گویی چھِ. کیاہ پیشَن گویی چھِ؟ پیشَن گویی چھِ اَتھ مُتعلِق کہِ میٲنِس اُمَتَس گژھِ ایٖمان کَمزور. کیاہ گژھٮ۪س؟ واریاہ کَمزور گژھٮ۪س ایٖمان. ییٚلہِ ایٖمان کَمزور گژھِ تَمیُک اَثر پیٚیہِ زِندگی پٮ۪ٹھ. اَتھ پیٚیہِ نا کُلِس اگر موٗل ہوٚکھِ تَمیُک اَثر پیٚیہِ نا میوَس پٮ۪ٹھ، تَمیُک اَثر پیٚیہِ نا تَمکِس پَنَس پٮ۪ٹھ تہِ تِمَن لَنجَن پٮ۪ٹھ. موٗل ییٚلہِ ہوٚکِس اَکھ موٗل ہوٚکُس تَمیُک اَثر پیٚیہِ. خۄدا بَچِن اگر سٲری موٗل ہوٚکِس ؤریا نیرٮ۪س دوٚیمہِ ؤری وٕچھو تَتھ آسہِ نہٕ کِہیٖنۍ، تَتھ آسہِ مۄنٛگُر گوٚمُت سٲرسٕے. ٲخٕر زَمانَس منٛز گژھِ ایٖمان کَمزور میٛٲنِس اُمَتَس. کیٛاہ گژھِ؟ یہِ تَمیُک اَثر پیٚیہِ سٲرسٕے زِندگی پٮ۪ٹھ. مثلاً نٮ۪مازِ پٮ۪ٹھ تہِ پیوٚو اَثر، سارنٕے چھُ معلوٗم. گۄڈنیُک سوال آسہِ تَتہِ نٮ۪ماز کَتہِ؟ مدانی معٲشرَس منٛز. گۄڈنیُک پَرچہِ چھُ نٮ۪مازِ ہُنٛد. ییٚلہِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس لٔج پَتہ گۄڈنیُک پَرچہِ چھِ نٮ۪ماز کیٛاہ چھِ، یِمو گوٚژھ کوتٲہی کَرُن. دَپہِ ہے کَم اَز کَم أکِس پیپرَس گژھو پاس، أکِس پیپرَس وٕچھو پَتہٕ باقٕے مثلاً مگر چھُنہٕ یہِ اَکھ پیپَر تہِ پاس کَرنہٕ خٲطرٕ تَیار. نہ نہ دَپان وٕچھو تَتہِ، تَتہِ کیٛاہ وٕچھو، یہِ قانوٗنٕے چھُ سوال. یہِ کیٛازِ چھُنہٕ ہٮ۪کان نٮ۪مازِ پٮ۪ٹھ کھڑا گٔژھِتھ کِہیٖنۍ؟ أمِس چھِ ایٖمان کَمزور، وولٹیجَس کَمزور. بہٕ گٔیوس کارخان وٲلِس نِش، سُہ وٕچھُم نٮ۪برٕ کَنۍ کُرسی پٮ۪ٹھ، بہرحال کوٚر الیک سلیک. مےٚ دوٚپ حظ کارخان کیٛازِ بنٛد؟ دوٚپُن پاورٕے نہ حظ چھُنہٕ. کیٛاہ؟ اَمہِ ساتہٕ اوس پاوَر. مےٚ دوٚپ حظ پاورٕے چھُ. دوٚپُن پاوَر حظ چھُ، وولٹیج چھُ کَم. پاوَر چھُ، وولٹیج چھِ، الحمدُاللہ. سُہ ہیٚکہِ یہِ تہِ ؤنِتھ کہِ موٹر چھُ خراب گوٚمُت. ہیٚکہِ نہ ٲسِتھ موٹر خراب، مِشیٖنٔری چھِ خراب گٔمٕژ. یا سُہ ہیٚکہِ ؤنِتھ مےٚ چھُ بِجلی فیٖس بَقایا، نہ بِجلی وٲلۍ ہٲے یِمو ژھٕنۍ لایِن کیٛاہ کٔرِتھ، ڈِسکَنٮ۪کٹ ژھٕنہِ کٔرِتھ. یہِ تہِ ہیٚکہِ ؤنِتھ. یا دَپے مُلٲزمو کوٚر ہڑتال، مُلٲزِم ہڑتال کَران. سورُے چھُ فِٹ. کیٛاہ چھُ؟ پاوَر تہِ چھُ، مگر پاوَر چھُ کَم. یہِ چھُ بَٹُن دَباوان مگر کارخان چھُنہٕ چَلان کِہیٖنۍ. زٕ ژور دۄہ برونٛٹھ کوٚر مےٚ أکۍ ساتھی فون، دوٚپُن مےٚ چھِ 10 اَلارمہٕ تھٲیمٕتۍ نٮ۪مازِ ہِنٛدِ خٲطرٕ فَجرَس. کٔژ؟ 10. کٔژ اَلارم؟ 10. یعنی ییٚمہِ سۭتۍ نَے گژھٕ ہُشیار تہٕ ییٚمہِ سۭتۍ گژھٕ، ییٚمہِ سۭتۍ نَے گژھٕ تہٕ 10 اَلارمہٕ پَتہٕ تہِ گوٚو نہٕ ہُشیار. کیٛازِ؟ وولٹیج ٲسٕس بِچٲرِس کَم. اِسی ییٚلہِ وولٹیج کَم آسہِ تہٕ سُہ کَتہِ کَرِ پَتہٕ نِکاح شریعت مُطابِق، سُہ کَرِ رسوٗماتو مُطابِق. سُہ وٕچھ ہُمو کِتھ کٲٹھۍ کوٚر، تِتھَے کٲٹھۍ کَرو أسۍ تہِ. نَتہٕ چھِ عبادت. کیٛاہ چھِ؟ نہ چھا نہ عبادت. یَتھ خۄطبہٕ آسہِ پانہٕ پوٚرمُت رسول اللہ صلی اللہ علیہ وسلم، سُہ آسہِ نہٕ عبادت تیٚلہِ کِہیٖنۍ. ییٚمیُک حُکُم پَروَردِگارَن دیُت، فَنکُما تابلکم مِنَ النِساء مَثنَا وَثُلَاثَ وَرُبَاع، رۄبٕے فرماوان نِکاح کٔرِو. رسول پاکَس فرمو یا معاشر شباب من استطاع منکم الباءة فلتزوج، اے جوانو یُس تۄہہِ منٛز نِکاح قٲبِل سُہ کٔرِو نِکاح. کیٛاہ؟ فَإِنَّ أَغْضَ لِلْبَصَر وَأَحْسَنَ الْفَرَجِ، چشمہٕ تہِ روزنو پاک، دامَن تہِ روزیو پاک. فَمَن لَمْ يَسْتَطِعْ فَعَلَيْهِ بِالصَّوْمِ، ییٚمِس وٕنکٮ۪ن رُکاوَٹ آسہِ کُنہِ اعتبارٕ سُہ روٗزِن روزدَر. کیٛاہ؟ فَإِنَّهُ لَهُ وِجَاہٌ، یہِ روزدٔری بَنہِ تَہَنٛدِ خٲطرٕ ڈھال. کیٛاہ بَنہِ؟ شیطان ہیٚکہِ نہٕ أمِس حملہٕ کٔرِتھ کِہیٖنۍ. دوٚپ حضرت یہِ برماوُن چھُ، کٔرِو نِکاح. مےٚ فر وَمَن تَزَوَّجَ فَقَدْ اِسْتَكْمَلَ نِصْفَ الدِّينِ فَلْيَتَّقِ اللَّهَ فِي نِصْفِ الْبَاقِي، ییٚمۍ نِکاح کوٚر نٮ۪صٕف دیٖن کوٚر مُکمل. کیٛاہ؟ باقیَس نٮ۪صبَس منٛز کھوٗژِن خۄدایَس. اَمیُک معنی کہِ وۄنۍ کوٚر أمۍ مُکمل سورُے دیٖن. بہرحال وٕنکٮ۪نُک نِکاح کیٛاہ چھُ اَتھ چھَنہٕ وَضاحت کَرنٕچ ضٔروٗرت کِہیٖنۍ. دۄہ کھۄتہٕ دۄہ چھُ درٛوگنُے تہٕ سرٛوگَن چھُنہٕ، اور بیٚیہِ چھُ رسوٗمات خُرافات. اللہ، ایٖمان گوٚو کَمزور، یقیٖن روٗد نہٕ آخرَتُک کِہیٖنۍ. اللہ تعالیٰ ہَن فرمو وَلا تُبَذِر تَبذیٖرا اِنَّ الْمُبَذِّرِینَ كَانُوا إِخْوَانَ الشَّیَاطِین. مُفَسِّرِین کِرام چھِ لیکھان اَمہِ کھۄتہٕ زیادٕ مَذَمَت چھَنہٕ کُنے جایہِ قۄرآنِ پاکَس منٛز. اَمہِ کھۄتہٕ زیادٕ مَذَمَت چھَنہٕ کُنے جایہِ أمِس ایٖمان وٲلِس خٲطرٕ، مُسلمانَس خٲطرٕ. کیٛاہ؟ اے مُسلمان ایٖمان والا، وَلا تُبَذِر تَبذیٖرا، فضوٗل خرچہِ مہ کَر کینٛہہ. کیٛاہ؟ اِنَّ الْمُبَذِّرِینَ كَانُوا إِخْوَانَ الشَّیَاطِین، یہِ چھُ اللہ تعالیٰ فرماوان. فرماوان یِم فضوٗل خرچہِ کَرَن وٲلۍ چھِ شیطانَس بٲے. کیٛاہ چھِ؟ نہ، ایٖمان وٲلِس وُنُک چھُ شیطانَس بوے. حالانٛکہِ ایٖمان وٲلِس چھُ تعلُق رحمانَس سۭتۍ. کٔمِس سۭتۍ؟ تٔمِس کیٛاہ شیطانَس کَرُن؟ مگر رۄبَن فرمو اگر أمۍ فضوٗل خرچی کٔر، یہِ خۄداے سٕنٛز یہِ عظیٖم نعمت، یہِ یۄس أمِس دولت ٲس، اَتھ فرمو قۄرآن پاکَن خیر. کیٛاہ؟ خبر کٔژَن جایَن، وَإِنَّهُ لِحُبِّ الْخَيْرِ لَشَدِید اِن تَرَكَ خَيْرًا
خیر خیر خیر، پھر وہ چونکہ اس خیر اور امکوری غلط جائے کیا ہے استعمال برال فرموک امی کیسے رات پہ نات پہتے ہیں پت کیا روز لا يبقى من الاسلام الا اسمه ولا يبقى من القرآن الا رسمه اسلام روز ناو قرآن پاک روز رسم الخط رسم ال یہ پیشن گوئی توے فرمو اللہ تعالیٰ یا ایو الذین آمنو آمنو باللہ و رسولہ تو اچھا میں کن جان میں چھو مختصر کات کرنے ہیں کیا جنگا سنو پڑھوں گی ایمان والے ایمان ہے نیو کیا سورہ نساء میں مفسرین کرام جو ساری حیران تو کیا معنی گو چھ معنی دارن ایمان والے ایمان ہیں ایمان والے یہ نا مثال داری والے دور تھا اسو کیا وائن اسو دب نہیں میں آلیڈی چھے میں کیا چکتا کن جوان دور تھا میں چھے ایوان تمیش مثال ایسی یہ کہا تھا بے ایمان ہیں ایمان ہیں کیا یہ ایمان والے ایمان ہیں مگر اللہ تعالیٰ ما فرمائے ہنگ تو مانگے ایمان والے ایمان ہیں اچھو واریا وضاحت لیشمز آک وضاحت چک لیشمز کی چھوی پڑھمت کلمہ جائی سویت چھو گوک اسلام اس میں داخل مگر وانکر گوار چھے دل اس میں وثمتی کن کیا یہ تو نوزب اللہ منزالی کیا آشی چھا جائی پیٹو یوت ہائٹی بون آئیس نو وثمت کی کیا یہ ہے کیا غصت کہ زیر پیٹا اس کلمہ ہٹی بنا اس نے وطمت کی یہ ہے کیا غصت ثبوت قرآن پاک کیا سورہ حجرات قالت العراب آمنا قل لم تؤمنوا ولكن قولوا اسلمنا ولما يدخل الايمان في قلوبكم اک جماعت ہے عربی در خدمت رسول اکرم صلی اللہ علیہ وسلم تو مطلب آمنا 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 اس ایمان ہوئے کیا وہی گئے نازل قل لم تؤمنو تو فرمائے کہ ایمان چھونے کی ہی کیا ایمان چھونے کی ہی اسی قرآن مجید فرماؤں ایمان کرو انکار نہ ایمان چھونے کی ہی ولیکن قولو اسلمنا البتہ دپیو اچھے کلمہ پڑھ گو سان مانو سان ولما یدخل الیمان فی قلوبکم اللہ تعالیٰ فرماؤں اے لوکو ایمانو دعویٰ کرن والو ایمان اچھن وطمتی تجل اسمس کاتمس ایمان کو یقین کیا ایمان کیا گو یہ چیزوں کی یقین آشی اتمن چھو نقصان کریا انسان یہ چیزوں کی یقین آشی اتمن چھو ضرور ہات فیصدی نفع سا کام ترایا زہر چھو یقین اس کے سمائرے بجلی تاری ان چھو یقین اس اطلاعی کے سمائرے سرپ ٹاپ پیٹ چھو یقین یہ سرپ ٹاپ دی سمائرے تاوہ سرپ وچھ چلن انسان چھا بجلی تار اگر کنجائے پتر آئیس پہ مجھ بروٹ پا کیا کہاں ہے ہوشیار دور روزی سے ہے برونٹ پہ پکیو کین یک دم ٹریفک گو جام کیا سا ہے ہائی ٹینشن لرن چاہمز بون وشت یہ سار نہیں پتا یہ موت ہے کیا ہے حالانکہ بوز مجھو نا آگزی کیس خدا بچے ان فلانے سے لوگ پاور اس یا خود کسی کر کنس ہتھ بدی کیس ماں اسن وشمید اللہ تعالیٰ بچے ان تیمنی شفاظ کرن سائے نہیں رہ مگر یقین آس کیا ڈاکٹر کر اعلان بوائلر پوچھ گیا سن نہیں کیا یہ منچاس انفیکشن کیا کہاں اعلان کرن وہ چاہے مسلم ڈاکٹر ہستن یا غیر مسلم ہستن یا دھم مون سائر ہوئی یو گو چورس گو اعلان کی بوائلر پوچھن چھ بیمار کہاں سے کیوں کروڑ بجس نقصان گو کوکڑ والن کمن ہاتھی من میں کوکڑ کہاں سے پہ بوائلر پوچھ یہ ہفتہ پتہ آن مود مت اس لیے مود تم ساری کوکڑ یہ گو یقین کیا میدان محشر گھس قائم اللہ تعالیٰ فرمائے اس مسلمان ہے مسلمان والا پک بروٹ پہن اخر زمان کی حض زارت پہ اسے یقین اہن حض اچھا بجلی تار پہ اسے یقین اہن حض اچھا تم غیر مسلم ڈاکٹرن کرو اعلان کہ خربوز کھیجو نہ کہ مجھے انفیکشن تہن مونت اہن حض مونت میس پہ زیر اس نبی سن اسے یقین اہن مانو تھا میون مانو تھا مین کتاب اس نا دنیا کین حکمن اس کھوچن بس حکم الحاکمین میں فرمایو شراب نش روز دور زار نش روز دور حرام نش روز روزہ کا دور کت کر روز ہے یقین کی دنیا الگ ہے کتابوں کی دنیا الگ ہے اس لیے فرمو کہ اللہ تعالیٰ ایمان والن فرماؤ ایمان چھ واریا کمزور آت پیٹ ہکی نے نجات ملت کی اس ایمان چھ گھر پیٹ مسجد دروازہ تائیں وات نہیں کی سکت وات نہیں جنت فردوسس اک شخص درو جوم کو درو گاڑی مز کز ون گئے گاڑی بہت ساری بھی تو پوچھے گاڑی بدلاو اگر تو جوم واتن چھ اگر نہ یہ کرن ٹھیک اچھس نہ کرن امس نہ وچھن اس ایمان امس اب دنش بچائی نہیں کہین رشوت نش بچائی نہیں کہین دوس کے کنار نش کت بچائیس اکی شخص جو باڑی گاڑ چھ اکھ تو وہ کچھ
أكِس شخصس تھو باڈی گاڈ کیٛاہ تھوہس سُہ کٔژ وُہُر چھُ سُہ زُنہِ اگر پانہٕ تھوٚد ؤتھِتھ کِہیٖنۍ تٔمِس تُلن زٕ نفر تھوٚد سُہ دَپیٚکھ نہٕ مےٚ کَتھ لَگہِ باڈی گاڈ گوٚژھ نہٕ آسُن یُس أمِس بَچایہِ ہے ایمان گوٚژھ تیوٗتاہ مضبوٗط آسُن یُس دُنیاہَس منٛز ژےٚ نافرمٲنی نِش بَچایہِ کَمہِ نِش سُے بَچایہِ ژےٚ پَگاہ قبرِ ہِنٛدِ عذابہٕ نِش تہٕ یوٗت ایمان کَمزور یہِ کَتہِ بَچایہِ بیٛاکھ معنی چھُ لیوٚکھمُت مُفَسِرِن کِرامو ایمانَس زٕ قٕسٕم کیٛاہ حقیٖقی ایمان وَراثتی ایمان حقیٖقی ایمان حقیٖقی ایمانَس منٛز چھِ یِوان نو مُسلِم کٕم اللہ کیٛاہ نو مُسلمَن ایمان سُبحان اللہ عقل چھِ حٲران گژھان محققیٖنو چھُ لیوٚکھمُت پوٗرٕ کایناتَس منٛز ییٚتہِ نو مُسلِم چھِ نو مُسلِم سارنٕے طرفن تہِ کیٛاہ گوٚو فِکرِ یُس نہٕ مُسلمان گَرَس منٛز پٲدا چھُ گوٚمُت کیٚنٛہہ پَتہٕ پوٚرُن کٔلمہٕ وُہہِ وُہٕرۍ تٕرٛہ وُہٕرۍ ژَتجی وُہٕرۍ پَنٛژاہ وُہٕرۍ یِوان نو مُسلِم کیٛاہ پوٗرٕ کایناتَس منٛز چھُنہٕ کٕہٕنۍ نو مُسلِم یُس نَشہٕ کَران چھُ بہٕ دۄہراو یہِ بیٚیہِ پوٗرٕ کایناتَس منٛز چھُنہٕ کٕہٕنۍ نو مُسلِم کیٛاہ اَکھ تہِ چھُنہٕ یُس شراب چٮ۪وان چھُ گوٚو شرٲبۍ چھُنہٕ اَکھ تہِ تِمو منٛز زٲر چھُنہٕ اَکھ تہِ تِمو منٛز غلط تعلقات چھِنہٕ أکِس تہِ حرام چھُنہٕ اَکھ تہِ کھٮ۪وان عجیٖب معاملہٕ اَکھ تہِ چھُنہٕ مےٚ نِمٕژ کیٛاہ وجہ چھُ یِمن چھُ ایمان یَتھ وَنن کٔلمے پوٚرُم کٔلمے سوٚرُم کٔلمے ہَنہِ یِمو یَس تُرُم مدیٖنہ طیباہَس منٛز چھُ اَکھ فارِنَر اَکھ حظ نو مُسلِم تٔمِس چھُ دوس اَکھ سُہ چھُ سرینگرُکُے حظ تٔمۍ ووٚن مےٚ دوٚپمَس ہے یَنہٕ پٮ۪ٹھ یہِ مدیٖنہ طیبہ آمُت چھُ سُہ حظ فارِنَر خبر کَمہِ مُلکُک تَنہٕ پٮ۪ٹھ چھُنہٕ أمِس گۄڈنیُک سب چھُٹیومتُے زَن نٮ۪مازِ منٛز تٔمِس ہے بہٕ وٕچھان بہٕ کَرٕ ہا أہٕنٛز زِیارت مگر مےٚ چھُ صُبحس سُلے نیرُن مےٚ چھُ جِدہ گژھُن اَسہِ فٕلایِٹ تَتہِ پٮ۪ٹھ مگر تَماش چھُم بہٕ وٕچھان یہِ نفر ییٚمِس تَنہٕ پٮ۪ٹھ گۄڈنیُک سب چھُنہٕ چھُٹیومُت اَتھ منٛز یِوان ساینٹِسٹ تہِ کٲم آ ساینَسدان چھِ اَتھ منٛز یِوان دھڑا دھڑ خوٗب ساینَسدان یِوان اَتھ منٛز بہٕ چھُس کُنہِ کُنہِ ساتہٕ کٲنٛسہِ سٲتھِس وَنان ہے مےٚ ہاو یِم ساینَسدان یِم یِمو کٔلمہٕ پوٚرمُت چھُ اوترٕ وٕچھ مےٚ اَکھ مُک برٛایڈ کیٛاہ آز چھُس ناو عبدالرحمان کیٛاہ اَدٕ دَپ تیُتھ نوٗرٲنی چہرٕ چھُ تٔمِس تہٕ وَن سُہ ریشہٕ مُبارک کوتاہ خۄش گوٚو مےٚ مُک برٛایڈ کیٛاہ دٮ۪ماغُک ڈاکٹر کَمیُک تٔمۍ پوٚر کٔلمہٕ سُہ چھُ پانَے وَنان مےٚ ہَسا پوٚر کٔلمہٕ مےٚ دوٚپ بہٕ ژھانٛڈا قۄرانہِ پاکَس منٛز ما چھُ کانٛہہ دٮ۪ماغَس مُتعلِق آیَتھ کَتھ مُتعلِق باقٕے آیتہِ تہِ حظ تِمو تِم پوٚرُکھ تحقیٖق کٔرمٕژ تَتھ تہٕ مے لوٚب آیَتھ سورُے علاقَس منٛز کَتھ منٛز کَلَل اِلَم یَنتَہِی لَنَسفَم بِن نَاسِیَہ نَاسِیَتِن کَاذِبَتِن خَاطِیَہ اللہ تعالیٰ فرمو ابوٗ جہلَس ہے ابوٗ جہلا اگر ژٕ پَتھ پھیوٗرُکھ نہٕ کیٚنٛہہ ژٕ چھُکھ تنٛگ کَران ستاوان چھِ محمد رسول اللہ صم اگر باز اَکھ نہٕ کیٚنٛہہ ٹوٚپِس دِمَے تھپھ کھکھرِ دِمَے کیٛاہ دِمَے ناسِیَہ چھِ وَنان عربی پٲٹھۍ برٛوٗنٛٹھمِس حِصَس کَتھ یہِ گوٚو ناسِیَہ یہِ گٔے جبیٖن یہِ کیٛاہ گٔے ناسِیَہ گوٚو یہِ چوٗنٛکہِ ییٚلہِ کٲنٛسہِ تھپھ ترٛایہِ نہٕ کٲنٛسہِ مَستَس سُہ کَتھ ترٛایہِ سُہ برٛونٛٹھ کَنۍ ترٛاوان دوٚپنَس اللہ تعالیٰ پوٚرمُس ٹوٚپِس دِمَے تھپھ کھکھرِ دِمَے سورُے علاقَس منٛز یۄس ہَسا یہِ پیشٲنی چھِ یِہِسٕے یہِ چھِ اَپزور تہٕ کَزاب یِہِس کیٛاہ چھُس خطا کار مُک برٛیڈ چھُ وَنان یِہوٚے حِصہٕ چھُ سونٛچان کُس بیک سایڈَس سۭتۍ چھُنہٕ سونٛچنَس سۭتۍ کانٛہہ تعلُق کِہیٖنۍ تِمَن ہے وٕچھ سا اللہ تعالیٰ ہَن ؤنۍ یہِ آیَتھ یہِ چھَنہٕ اِنسان سٕنٛز آیَتھ اِنسان سُنٛد کَلام چھُنہٕ کِہیٖنۍ تہٕ حظ خبر کٔژاہ آیہِ تہٕ حظ کیٚنٛہہ کال برٛونٛٹھٕے گوٚو یہِ ثٲبِت آسمان زٔمیٖن اوس کُنُے کیٛاہ اوس برٛونٛٹھ ما ٲس پَتہ یہِ ساڑ ژۄداہ شَتھ ؤری برٛونٛٹھ فرمومُت اللہ تعالیٰ ہَن سورُے انبیاہَس منٛز اولم یَر الذین کفروا ان السماوات والارض کانتا رتقا ففتقناهما وجعلنا من الماء كل شيء حي افلا یؤمنون کیٛاہ انکار کرن والیو کوٚر نہ غور آسمان زٔمیٖن اوس اُنٕے کیٛاہ اوس اَسہِ کوٚر یہِ جُدا اَسہِ کوٚر یہِ بیٚیہِ دیُت پرٛٮ۪تھ کُنہِ چیٖزَس وجوٗد آبہٕ سۭتۍ کَمہِ سۭتۍ افلا یؤمنون وٕنہِ تہِ پَرن نہ یِم کٔلمہٕ ساینَسدان دَپان یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کلام ٲسۍتھٕے کیٛاہ ساڑ ژۄداہ شیٚتھ ؤری برونٛٹھ نہ اوس ٹیلِسکوپ نہ اوس مایکروسکوپ نہ اوس کانٛہہ ٹیکنالوجی کِہینۍ اوسُے نہٕ لِونہِ آسہٕ بِل چھِ ٲسۍ ٹۄنٛگر داجہِ بیٚیہِ کیاہ اوس اَمہِ علاوٕ قدیٖم پَتھر کانٛہہ زَمانہٕ ٲسۍ تِم برونٛٹھ پَرن کِتابن منٛز اَمہِ علاوٕ اوس نہٕ کِہینۍ أمِس صاحبَس کٔمۍ ووٚن یہِ کہِ آسمان زٔمیٖن اوس کُنُے اَتھ گوٚو پَتہٕ دٮ۪ماغ کیاہ گوٚژھ تھوٚو حظ ناو بِگ بینٛگ تھیوری یہِ چھِ حیران کُن آیَتھ چھُنا یہِ ساڑ ژۄداہ شیٚتھ ساینَسدان دَپان یہِ ہیٚکہِ نہٕ اِنسان سُنٛد کلام ٲسۍتھٕے أکۍ سُنٛد بیان بوٗز مےٚ پانَے حظ تَتھ چھُ ٹرٛانسلیشَن تہِ گوٚمُت ہان کھنٛڈَس فِکرِ تہِ تَران سُہ چھُ وَنان مےٚ ہَسا اوس دِلَس منٛز یہِ اَمہِ کَتھِ ہُنٛد یہِ نہ یہِ خیال یا یقیٖنَن اوس یہِ کِتاب چھَنہٕ خۄداے سٕنٛز کِتاب کیٚنٛہہ قۄرآن مجیٖد یہِ چھِ پانَے لیکھنٲومٕژ محمد رسول اللہ صَلَّى اللہُ عَلَیْہِ وَسَلَم یہِ چھا یہِ مانُن چھُنہٕ ضروٗری مانہِ کانٛہہ تہٕ ٹھیٖک مانہِ نہٕ کانٛہہ تہٕ ضروٗری چھا یا
یہ ہسا فرمو تمو پانے نعوذ باللہ من ذلک خدا سن کتاب خدا سن کتاب چورے پانچ ویری گئے سہ دن میون دل گواہی دن یہ ہسا خدا سن کتاب کہ تمام آیتیں کرم تم کوٹ اور پالینیشن کیا سبحان الذي خلق الازواج كلها مما تنبت الارض ومن انفسهم ما لا يعلمون. سائنس دان دب انسان کا کلام نہیں کیا برونٹ دب نر ماد نمن جانور وانور من انسان من اللہ اللہ خیر صلی اللہ قرآن پاکن فرمو مما تنبت الارض یہ کیا چھ زمین من کھس کیا ات من کسان گاس تہ کل تہ پوش تہ سائنس دان دب یہ ہک انسان سن کلام خدا سن کلام زمین من نیر سون تہ چون تہ شستر تہ سائنس دان دپان شستر اس زمینس پن کہین یہ وت پتہ کیا ون تم آس وسان قرآن پاکن فرمو وانزلنا الحدید کیا سورہ حدیدس مز اس بنو گڑ زمین پتہ کور لوہا نازل کیا کر سائنس دان دپان یہ ہک انسان ونت کہین تو ون کت کٹ اس لیے یم یل کلمہ پڑھن سہ کلمہ کیتھ آس تو یمن آیتن پہ یقین آس اندر کن یس نا یقین پانے سائنس دان کل ولاس پہ یس نا یقین کی اللہ کو متق آس پہ آس نا ازاظل ضلعت الارض زلزالہ اللہ تعالیٰ تہ فرمو سنوری ہم آیات نا فی الافاق ان قریب ہاؤ بہ تمہ پنہ قدرت نشانی آفاقس مز کت مز وفی انفسہم تہندس وجودس مز حتی یتبین المن الحق یتس کالس تمہ واضح گھس اس خدا سن کتاب انسان کت کٹ بنان ماجی شکمس مز آ یہ کتس پتہ مگر ربن فرمو سورہ مومنونس مز کت مز وَلَقَدْ خَلَقْنَا الْإِنسَانَ مِنْ سُلَالَةٍ مِنْ طِينٍ ثُمَّ جَعَلْنَاهُ نُطْفَةً فِي قَرَارٍ مَكِينٍ ثُمَّ خَلَقْنَا النُّطْفَةَ عَلَقَةً فَخَلَقْنَا الْعَلَقَةَ مُضْغَةً فَخَلَقْنَا الْمُضْغَةَ عِظَامًا فَكَسَوْنَا الْعِظَامَ لَحْمًا ثُمَّ أَنْشَأْنَاهُ خَلْقًا آخَرَ فَتَبَارَكَ اللَّهُ أَحْسَنُ الْخَالِقِينَ سائنسدان چون یہ انسان کا کلام ہے ہی نہیں چار سدا شت وری تمہ دہ کس الٹرا ساؤنڈ کران تو یو ایس جی کران یہ کس پتہ یہ پتہ ہم خاتون دن جنم اکس بچس مگر امس کم کم ادوار آئی پیش اندر یہ کیا اس پتہ کیا گوس پتہ کیا گوس یہ فرمو اللہ تعالیٰ ہن سورہ مومنونس مز سائنس دان دب یہ انسان سن کلام اللہ کا کلام ہے کس کا انسان ہن پنہ عقل کہین ونت بی فرمو اللہ تعالیٰ ہن ترین انہ گٹن من سن بناون انسان کیا کچن ترین انہ گٹ اندر اس کتس پتہ ترین گٹ سے سائنس دانو دب ترین گٹس کیا اکس یڈ ایبڈامن وال بیاس رحم مادر یوٹرس بیاگو پتہ بن پہن وسو پتہ کور تمس پتہ ایمنیٹک سیک ونان تر ٹھیل یا فیٹس کور یت مز آب آن تمس سائنس دان دب یہ انسان کا کلام ہے ہی نہیں کیا یہ کون کلام یہ خدا تاز خبر کرتا آئے تا قرآن پاکس مز آفتابس متعلق باقی چیزن متعلق خبر کرتا آئے تو نئی نئی چیز برونٹ برونٹ نیران رات اس میں اخ سی ہاؤن رات بہ گوس حیران سہ سائنس دان ون یتن پن سن تذکر کم سن یتن وٹ سن تذکر انسان سن تذکر تمہ برونٹ اگر حرب گزرو تم تیت نیران یتیا امس مز تم کروموزوم کیا تذکر وٹ سند امس مز کتنے کروموزوم حرب گزرا تم برابر تیت کیا نیران عقل حیران گسان سوال سن سائنس سٹوڈنٹ ان کیا گمت دپان سسٹ بنمت ماسٹر صاحبان تم لڑکو دس ایتھسٹ بنمت یہ دپان اس خدا صاحب کن دپان نماز پڑھان اس دپس دس کت وقت ضائع کران کت وقت سوال یہ گئی زیادہ پہچانے پروردگارس دپان اچھا آئنسٹینن جواب دتمت بروٹھی تم کیا ون تم دب لٹل نالج آف سائنس میکس ا مین این ایتھسٹ امس لٹل نالج آمے آس نیم حکیم خطرے جان نیم ملا خطرے ایمان اینڈ اے تھارو نالج آف سائنس میکس ہم اے بلیور امس یہ ڈائی کتاب بچپن بچارو اس لیے دب خدا صاحب چی البتہ بھس خدا صاحب پان پان بہرحال یہ گو تی دپان نو مسلم کیا اللہ سائنس تر مجھے پور فالو کران قرآن پاک برابر رسومات وسومات مکلو سوری یمن کیا جیس قدر تو عظمت یمن میول ثڑت کیا میول یمس کان چیز رومت آس پتہ لوبن یس گل پتہ لوبن ونس سکس قدر کرس امس گرے اس تمس کیا تس ست
یمو لوب یس گل خدا تہ نبی صلی اللہ علیہ وسلم اس لیے کر حس قدر فرمو کہ یا الذین آمنو آمنو باللہ و رسولہ ایمان والے ایمان ہن گو اک قسم چھ یہ یم چھ مضبوط ایمان ول کیا چھ یا یم دن اس چھ موروثی مسلمان اس من خدا سن فضل کرم خبر کتہ مضبوط ایمان ول آشن نا مضبوط ایمان ول مگر تہذ تعداد واریہ کم اکثریت چھ گڑبڑی اس لیے فرموس بیا قسم گئی وراثتی ایمان کیا تو وراثتی ایمان والے سن وراثتی ایمان والے تلات ایمانس پہ کر غور یہ مضبوط کن ایمان گو یقین یہ تنہی من بوٹ کن سات بوٹ سونچ پہرس کھنڈس ربس سے گھن کت کرنے دس یا باری تعالیٰ مسلمان گھرس من آس بان پڑھم تمہ دہ لکچارس من مالس سا گھن مسجد نان تم کن سات نوان داد تم کن سات نوان پانس ست اس مجھ جمعہ تس پڑھان مجھے شبِ قدرا تیوان مسجد من سلسلہ رود چلان سلسلہ رود مگر ات ایمان کس کلس گئی نا اصل پہ آبیری یہ بنے بوڑ کل ایمان کل چھ دلس من قرآن پاکس من الم تر کیف ضرب اللہ مثلا کلمۃ طیبۃ کشجرۃ طیبۃ اصلها ثابت و فروعها فی السماء بہرحال چونکہ یل ایمان کمزور گو امیک سوری اثر پیو سانی زندگی پہ اور آخٹا سا آو خاندرس تھی کت خاندر کروں گو ماؤنٹ ایوریسٹ پار کروں کیا اہن حظ پرانے زمانہ سی مسئلہ کیا مسئلہ اس نہ خرافات نہ رسومات نہ کان چیز حضرت شیخ فرماون باہ کوڑ واجم نکھ کس حضرت شیخ الحدیث شیخ محمد زکریا رحمۃ اللہ پنہ بائی سن کہن تان مے باسو دپن مے باسو نماز رکس پڑھن کس رسومات خلافات جن آسن کہین اخراج تیل مش قرض مش کر نت چھ پہ قرضی وسن نکھ نش وسن ہمس نش وسن یمس یل پنن دون لڑکین نکاح پوڑک اکوٹے اکہ دہ نکاح پوڑک مسجد مز و گو کی کالا تو آئی گھر اونک تشریف خاندان ونک فرموس یمن بچن ون آج رخصتی کیا تم دس ہے رخصتی آج برٹھ ون فرموس کیا وجہ تو نیا نا کم پلو ولو ہو یہ فرموس مے کتہ اس معلوم یم نت ننی شامس بہ یہ مہاراج مہاراج دس حضرت مولانا یوسف صاحب رحمت اللہ تعالیٰ علیہ یمو حیات صاحب علیہ دم اس حضرت مولانا انعام الحسن صاحب رحمت اللہ علیہ فرام بیٹے یا آپ کی اہلیہ محترمہ اس حجرے میں ہے اور آپ کی اس حجرے میں ہے دوستو یت نکاح اگر آسن یہ گوبیا گوبی نہیں نت گوبن پریشانی گھن قرآن پاکس من اہل عرب کورن زندہ دفن کرن کیا کرن حق تو پوز چھنا یہ قرآن پاکس من لیکھت اگر کن شک گھس کافر گھس مسلمان مو گھس کرن دفن مے کور فون اک دہ پولیسن تن گو واریہ کال ہیلو السلام علیکم وعلیکم السلام اہن فلان صاحب چھ اہن آ کیا حض اس تل بچہ اک کوچ من یہ فمبس ولت امس کیا کرو مے تس ناس کر دفن بھی کیا کرس دپن آئی زندہ چھ کیا بہرحال دپن یہ لڑکی کیا چلو مس دون کنس اچھنا لاوارس تمو تہ سوچ یہ اتھے پہ کم بچہ مے تو خیال اہن کوچس من کس ترائے بچس یہ بچور کھانا چھ گی ترت چھپا خطر آئی گئی کت دمہ دہ یا ترمہ دہ آو مے بی فون دپک ہاں سناز اس کھانا غلط قسم بچہ کی تیل سہس اکس نفرس آئی ثورم کور کچم سہس پاران مے زی ون کیا اکنندن پتہ چاہے دند پھٹرائے سا کن کل پھٹ پھاٹنائس اکنندس اس پاران تمس آئی کور تم وج فمبس تو تھون کتھ کوچس نہ رہے بانس نہ بجے بانسری حالانکہ یہ کور چھ رحمت چھنا دپان ہے نچو گو نعمت مگر رحمت ہیک نہ مقابل کرت کی حدیث پاکس من یمس ترے کور آسن پتہ رچھن نکھ واجن جہنم کس نارس دن ٹھور کیا لڑکس متعلق چھ کہیں روایت ایک صاحب صبن کور عرض اگر اس کنسی آسن تمس تہ بشارت تمس تہ راوی فرماون اگر اکس متعلق سوال کرن اکس متعلق دہان یہ جواب مگر پتہ بیاک روایت لڑکی متعلق اکس لڑکی متعلق پرس اک حضرت فرموس جہنم کس نارس دن کیا ٹھور تو بہرحال ونکس نکاح مجلس مسجد من نکاح پڑھن چھ مشکل کی کس مشکل اصل یہ کہ ام پتہ تہ گوس گھن شریعت مطابق رسومات خرافات یہ جہیز وغیرہ یہ چیز گھن آسن کی
اگر یم چیز آسن نہ کہین ونی نکاح کرن گژھن سہل یت من نوجوان ونکس یمو نکاح کور تو تمو کور تم کرن تم زن پشتائن تم ونکس تمہ نیر توے چھ لکھمت کہ وچھ نماز اگر قزا گژھی دوبارہ ہیک پڑھت ہیکن حس نماز اگر خراب گژھ لوٹاو نا حج تہ اگر خراب گژھس تتھ چھ قزا کیا چھ دوم وری گژھ بیٚیہِ کرن حج چھس نا رمضانس تہ قزا چھ نا مانے تھو قزا روز مے ون تو نکاح کر چھ قزا آز چھ قزا ون کوتا احتیاط چھ کرن یم نوجوان ون یتھ چھ نکاح روستے تم کرن ونکس اراد کیا اراد کرن کہ أس کرو شریعت مطابق نکاح وچھو کچا لڑکی وسن نخ وس نا ادا حس کیا کر افسوس گھن لڑکہ اکس جائے حس واریاہ تعلیم یافت علماء کرام تہن تعریف کرن کم ات چھ مے پروردگار گواہ کم علماء کرام تہن تعریف کرن تہن تقوا تہنز پرہیزگاری تہنز قابلیت تمن واریاہ بٔڑ ڈگری کرمژ واریاہ بٔڑ ڈگری تہ سول جاب تہ کرن لڑکی تہ دیندار تم یہ حاصل عالمیت تہ پورمت بیس کورمت ایم اے کیا تھا ایم اے بی ایڈ کن ایم اے سور ون یہ رشتہ گھس نا گھن ات پہ کن نا کن سات پن خوشی یہ ٹانگ اڑان دس تمہ کاسٹ رلان کہین تمہ کاسٹ رلان نا سا لڑکی کوتاہ ودان اس دن امہ کھت زیادہ کت مل مے دپ یہ شرائط تمہن تھے تمو مون ساری بیمس جوانس علماء کرام تعریف کر سہ قابل تعریف انس اڑچن کاسٹ وچ ون مے دس اہن حظ آ مے دس ہمن ہینگ نم ہینگ رستی دوست یہ چیز کیا کرو منع رسول اللہ صلی اللہ فرمو تن کہول مرا تل اربعین لی جمالها ولی مالها ولی حسبها و نسبها ولی دینها فاذفر بذات دین تربت یداک نکاح گژھ ژون بنیادن پہ کھسن یہ جمالها ولی مالها أڑ نکاح گژھن حسن جمالس پہ کت پہ خدا بچائن یمس اس پسند آو اوت گو تور رلوون سورے خاندان عزت کت سی خاکس ست مے کرو اک جوان فون دن حت اس بینی اگاد گمت بہ کر فلن جائیں خاندر ونا ڈیش ڈیش ورنا ڈیش ڈیش تک انسان پر پریشان گا بجلی تار لکھت کن دریائے جہلم لکھت بت کن زہر لکھت ڈیموکرات کیا ڈیش ڈیش نا تک انسان پریشان ورنا ڈیش ڈیش تم سی کرو سنو بلائے تم تک کیا کرس مجھے دلیل تم سا بٹ لڑکہ سہ یہ کیا گو تن کہول مرا تل یار بہن یہ جمال یہ کیا زور پیغمبر محمد رسول صلی اللہ علیہ وسلم سوری اسک برونٹھ کن قیامتس تان کم کم حالات ان میانس امتس پیش اتلے فرموک نا پن انظر بچس وچھن کیا اللہ بچس وچھن ات کے نظر تراوان رب شنا طاقت سے نہ برونٹھ رہیت نا یہ تے شیم انجینئر صاحب تم آرکیٹیکٹ مکان بناون برونٹھ بناون مکان ہاون چس لیپ ٹاپس مس کت مس ون چن کن دن ون چن ہاون تمس کہ ٹین کت لاگیس برن کت بنانس خدا صبح چھ یہ طاقت کہین برف جمال یہ جمال کس بنیادس پہ گھن نکاح سیود کتھ اس جمال کس بنیادس پہ نکاح گھس نہ زندگی من خدا نہس نبی نہس تقوا نہ پرہیزگاری زندگی کیا آس اس لیے گئی واریاہ کمس کت ژل تو مکلو یہ جمال ولی مال یہ کیا مال کس بنیادس پہ کت ہش موج تو اس کوتا وات ہمس کوتا وات ہائے کیا کیا ون بہرحال زی منٹ دم بہت مکلو یہ مے آیا خاتون اخ سہ زانے مے اصل پہ بت زان اصل پہ تمہن عطا مفتی صاحب السلام علیکم وعلیکم السلام عطا جی مس میس لڑکس نا سیلری چھ کن جائے گھن کیا مے دس آپو بہ کر سا مزاق کورمس نی مس آپو کیا واریاہ لڑکی چھ نا نظرن مز لڑکی لڑکہ مس بہ کر سا دپن اہن حظ تہ ٹھیک تو اس تہ گھس عزت واتن نہ یم کول کور مل کور دس تم کور نہ عزت کی ام کور کور نڑ نڑ دتن چٹت نڑ دتن بکوٹ دتن کڈت دل جگر دتن کڈت تم مانے کیا گو تم مانے گو کی واتن گس کیا سا عزت ہائے افسوس کی بات ہا ہا اجس پڑ میں نکاح علاوہ سس سہس گورنمنٹ ٹیچر نکاح پڑوس میں تو تم دو ہاشا کلہ بہ رٹ نہ کہین مگر برابر کورن تھی کیا نہ حظ تس چیز کڑان واپس اگر یور آو وغیرہ وغیرہ دمکی تک دن تیل گھو نا بہار تمو کور برابر حق سی لڑکہ سن ماج سج الگ مسیج کم لڑکہ سن ماج ہتن لطے پہ
اگر تۄہہِ سوزُن آسوٕ کیٚنٛہہ ماسٹر جی ژٕ سوٗزیو ییٚلہِ یورے چھُ وَنان اَمیُک وَنے گوٚو ماسٹر جی آو بٕتھِ یَتھ تِکیٛازِ مےٚ ٲس وۄمید مےٚ ٲس کَن تہِ گۄبنَم چھا أڑ کَنَن تہٕ أڑ کَتھ أڑ نَرٮ۪ن ماسٹر جی ژوٗرِ ژوٗرِ اَفسوس ہاے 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 حب دُنیا آرا سُکل لِکھِتھ ییٚتٮ۪ن پَتہٕ اگر کٲنٛسہِ نۄشہِ وٕچھو نۄشہِ وٲلۍ تہِ چھِ أسی گوٚبرٕ مٲلۍ تہِ أسی کورِ مٲلۍ تہِ أسی چھِنہٕ حظ اگر کَم پَہَن گوٚو یِمَن ہَشہٕ ماجَن یا یِمَن دٔرکاگنہِ کٕم کٕم کیٛاہ چھَس آسان پَتہٕ چھُنہٕ تٔمِس بِچارِ تَتہِ تیوٗت سۄکھ لَگان گوٚو اَمیُک وَنے کیٛاہ گوٚو ؤلِم عالِحا کیٛاہ فرمو رسولَس یِمو تُن کَہُل مَرا تُلہِ اَربَیِن لِجا مالِحا ؤلِ مالِ ؤلہِ ہسا بِہا وَنسبِہا ہسا بِہا کرٛام کیٛاہ چھَکھ کیٛاہ تۄہہِ چھُوا تَران میون گرٛیٖس کٲشُر فِکرِ کرٛام گژھِ زاتھ کیٛاہ کاسٹ کیٛاہ چھَکھ کیٛاہ ہاں گوٚو اَتھ بُنیاد ؤلِ دیٖن ہا ژوٗرمِس نمبرَس پٮ۪ٹھ شرافت کیٛاہ دیٖندٲری اَتھ پٮ۪ٹھ تہِ گژھن مگر یہِ آو نوٗ ژوٗرمِس نمبرَس پٮ۪ٹھ کَتھ پٮ۪ٹھ بیٛاکھ گوٚو کُفوٗ کیٛاہ کُفوٗ چھُ الگ کُفوٗ کیٛاہ گوٚو ماروتی لاگو ماروتی ٹٲرٕے سوموَس لاگو سومو ٹٲر یہِ چھُ وٕچھُن کہِ معیار کیُتھ چھُ پَڑایہِ ہُنٛد معیار کیٛاہ چھُ چھا کِنہٕ باقٕے خاندٲنی معیار کیٛاہ چھُ سُہ معیار یِوان وَنہٕ تَتھ چھُ وَنان کُفوٗ تَمیُک چھُ شریعتَن ووٚنمُت کُفوٗ تھاو کیٛازِ بادشاہ کوٗر سوزون غریٖب گَرَس منٛز تٔمِس چھِنہٕ مُشکِلات تٔمِس چھِنہٕ بادشاہ کوٗرٕے چھِ تہٕ غریٖب گَرَس منٛز سوزون دَپنَس آن سا ژٕ لۄبَر سوٚمبرٲیِتھ تہٕ دانَس پیوٚو تٔمۍ دوٚپ مےٚ چھُنہٕ دانَس پیوٚمُتُے زانٛہہ یہِ گوٚو کُفوٗ کیٛاہ گوٚو اَمہِ وَنہِ کُفوٗ وٕچھِو تُہۍ کُس کَتٮ۪ن گژھِ سیٚٹٕل گژھِ نہٕ برابر گژھُن بہرحال وٕنکٮ۪س نِکٲج مجلِس اِنشاء اللہ وۄنۍ پَرو أسۍ خۄطبہٕ کیٛاہ پَرو خۄطبہٕ پَتہٕ آسہِ دعا تہِ تٔتھۍ تَتھ پَتہٕ نٮ۪ماز اِنشاء اللہ مُستان تہٕ کورِ مٲلۍ تہِ ییٚتٮ۪ن زٕ ترٛےٚ سٲتھی برونٛٹھ پَہنَتھ گوٚبرٕ مٲلۍ تہِ تھوڑا برونٛٹھ پَہَن ییٚتی زیادٕ تہِ نہٕ کینٛہہ اور اَمہِ پَتہٕ اِنشاء اللہ مُستان پَرو أسۍ خۄطبہٕ تٔتھۍ سۭتۍ آسہِ نٮ۪ماز